درویشن دوٚپ دوٚپُن نہ حظ بڑٕ ماز اگر کھیوٚمُت اَڑوَتے پٮ۪ٹھ کمالس واتٮ۪کھ نہٕ مونُکھ نہ ییٚتہِ تہِ ییٚتہِ تہِ آو یی اگر گٮ۪و کھیوٚمُت کمالسٕے واتٮ۪کھ نہٕ تیٚلہِ کیٛاہ چھُ کھیوٚن سورُے کوٚرُکھ بنٛد قومس پتہٕ دوٚپُکھ أتھۍ دوٚپُکھ یِہوے گٔے اصل دعوت یِہوے گٔے اصل دعوت لیٚکہٕ چھِ پران آز ییٚلہِ کٲنٛسہِ چھِ ونان ہے یِمو ہسا کوٚر آت نارس انٛدۍ أنٛدۍ پرست جِناب سا چھُنہٕ اسلام نارس انٛدۍ أنٛدۍ طواف کرُن لیٚکھٕ چھِ لیٚکھان لیٚکھٕ چھِ پران خلق دپان یِم چھِ ڈٔلمٕتۍ اصل چھِ قوم أسی یِم نارس چھِ پرستش کران انا للہ و انا الیہ راجو گٲر گٔے پننہِ منہج نِش اوے ڈلن وٲلۍ بنن تِم ٲسۍ دپان پتی یہِ مےٚ وُنہِ آیت تِلاوت تِمو کوٚر نہٕ رہبر تہٕ رہنما تسلیٖم محمد عربی صلی اللہ علیہ بلکہِ یہِ تِمن پتہٕ عٲلِم ٲسۍ ونان تِم ٲسۍ تی کران یہِ درویش ٲسۍ ونان تِم ٲسۍ تی کران آز تہِ ما یی گوٚمُت آز تہِ چھُ گُمرٲہی ہُنٛد بوٚڑ وجہ یِہوے باقٕے مذاہِبن اندر یہِ اسلامس چھنا وقت یہِ اسلام چھُ باقین مذاہِبن اندر تی چھُ دعوت اہلِ حدیث باقٕے فِکرن اندر تی چھُ دعوت اہلِ حدیثُک معیار باقٕے فِکرن اندر مگر کاش چھتھ مےٚ سمجھ کاش چھتھ مےٚ سمجھ یہِ یی نہٕ ییٚتہِ سمجھ یہِ تَرِ پگاہ فِکرِ ییٚلہِ محشرُن میدان برپا گژھِ تَتہِ گوٚژھ نہٕ دروازٕ بنٛد کرُن تَتہِ گوٚژھ نہٕ پردٕ حٲیِل گژھُن تَتہِ گوٚژھ نہٕ پردٕ حٲیِل گژھُن کیٛازِ ژےٚ آسی زبٲنۍ ووٚنمُت لقد کان لکم فی رسول اللہ اسوۃن حسنہ مگر عملی زندگی اندر آسی ژےٚ تہِ تی کوٚرمُت یہِ غور کر عملی زندگی اندر آسی ژےٚ تہِ ووٚنمُت تی نہ حظ وۄنۍ ما چلیو مولوی صٲب وۄنۍ ما چھُ سارنٕے جایَن رہبر تہٕ رہنما نعوذ باللہ نعوذ باللہ نہ حظ آز چھِ وۄنۍ 1450 ؤری گژھان آز کَتہِ ہٮ۪کو یہِ چیٖز تَمہِ انداز أسۍ کٔرِتھ کیٛازِ ہٮ۪کو نہٕ کٔرِتھ ییٚلہِ ژٕ اَمہِ دعوتُک چھُکھ علم بردار ییٚلہِ ژٕ اَمہِ دعوتُک چھُکھ مانن وول فِکری طور تیٚلہِ گوٚژھ چون ہر قدم آسُن اَمے دعوت کہِ اَتھ معاملَس اَندر أتھۍ دعوتَس مُطابق ہر قدم آسُن تَمے انداز ییٚمہِ انداز ژےٚ بیان کوٚرنَے نبی رحمتن صلی اللہ علیہ وسلم تِم ٲسۍ نہ زانان صحابو کوٚر بیان نہ حظ کِتھ پٲٹھۍ زٲنِکھ پَنٕنۍ عٲلِم پَنٕنۍ یِم درویش کِتھ پٲٹھۍ زٲنِکھ خۄدا یِم نہ چھِنہٕ یِمن عبادت کران کیٚنٛہہ یِم ٲسۍ یِمن سجدٕ کران کیٚنٛہہ یِمو کِتھ پٲٹھۍ زٲنۍ ترٛوو یارو میانیو صحابو یِمن عٲلِم چھُ وَنان حلال تہٕ حرام یہِ چھِ تی مانان یِمن درویش چھُ وَنان درویشن دوٚپ دوٚپُن نہ حظ بڑٕ ماز اگر کھیوٚمُت اَڑوَتے پٮ۪ٹھ کمالس واتٮ۪کھ نہٕ مونُکھ نہ ییٚتہِ تہِ ییٚتہِ تہِ آو یی اگر گٮ۪و کھیوٚمُت کمالسٕے واتٮ۪کھ نہٕ تیٚلہِ کیٛاہ چھُ کھیوٚن سورُے کوٚرُکھ بنٛد قومس پتہٕ دوٚپُکھ أتھۍ دوٚپُکھ یِہوے گٔے اصل دعوت یِہوے گٔے اصل دعوت لیٚکہٕ چھِ پران آز ییٚلہِ کٲنٛسہِ ونان ہے یِمو ہسا کوٚر آت نارس انٛدۍ أنٛدۍ پرست جِناب سا چھُنہٕ اسلام نارس انٛدۍ أنٛدۍ طواف کرُن لیٚکھٕ چھِ لیٚکھان لیٚکہٕ چھِ پران خلق دپان یِم چھِ ڈٔلمٕتۍ اصل چھِ قوم أسی یِم نارس چھِ پرستش کران انا للہ و انا الیہ راجو یِتھِس دورس اندر ییٚتہِ علمی انقلاب چھُ ییٚتہِ تعلیٖمی دھماکہٕ چھُ ییٚتہِ ایجوکیشن ایکسپلوجن چھُ یَتھ دورَس اندر تہِ چھُنہٕ خلقن ہُنٛد فِکرے تران اصل دعوت چھِ کیاہ خراب دعوت چھِ کیاہ چانہِ تہٕ میانہِ خٲطرٕ چھُ یِہوے رول ماڈل اگر ژےٚ آز تہِ دوٚپُن نہ حظ فلٲنۍ عٲلمن ووٚن نہ یہِ دَپیو اکہِ دۄہ ڈاکٹر ذاکر نایکن اللہ تعالیٰ کٔرنَس حِفاظت دوٚپُن ییٚلہِ گۄڈنِچ گٲڑۍ أنِکھ ہِندُستانَس اندر یہِ نِیَکھ نوابن یِمن حظ چھِ سلف تورُن فِکرِ دوٚپُن یہِ نِیَکھ نوابن یہِ گٲڑۍ گرٕ نہ ٲس پتہٕے چلاوٕنۍ کِتھ پٲٹھۍ چھِ چلان کتھ پٮ۪ٹھ چھِ یِم ٲسۍ کٲنٛسے پتہ أمِس دیُت ڈیور سۭتۍ دوٚپُس یہِ چھُ ڈیور یہِ چلایہِ گٲڑۍ چٲنۍ أمِس ڈیورس چھُ اتھ معاملس اندر تنخواہن دِنۍ یہِ کٔری ژےٚ اتھ معاملس اندر رہبری ڈیور چھُ گٲڑۍ چلاوان أمِس دوٚپ أمۍ مٲلِکن دوٚپنس کڑ سا گٲڑۍ اسہِ چھا کِشے گژھُن أمۍ دوٚپُس یورٕ دوٚپنس اکھ چھِ تِلہٕ ٹیٖن زٕ ضوٚرتھ گٮ۪و ٹیٖن زٕ ضوٚرتھ بیٚیہِ توٚملہٕ کۄینٛٹل ضوٚرتھ أمۍ تُل تہٕ تھوٚمُن گاڑِ منٛز ہُم تُل ترٛووُن گرِ تِلس زٕ ٹیٖن تہِ گٮ۪و ٹیٖن تہِ بیٚیہِ ترٛووُن توٚملہٕ ترٛوڈ تہِ کتہِ امہِ پتہٕ آو تہٕ درٛاو گاڑِ منٛز تہٕ توٚمُل
بہرحال ہمس مس پی گاڑ چلانس تیل تین ضرورت لگان اتھ گیو تین ضرورت پیٹرول تراؤن یہ تھی پہ پکان مگر ام کور یہ گمراہ امس اس معلوم یہ کر بیان ڈاکٹر ذاکر نائک دپان یہ معاملہ دین ستیا اچھا پان پتہ کی مگر اچھا دپان مولوی دپان یہ کر یہ چیز وتان تو کر پان ہکان تحقیق کرت پان ہکان وچت ون آو وچن کتھا پتہ بوز ہو صحیح دعوت سہ بوزن خاطر تیار سہ بوزن خاطر وقت نوجوان تیار پان کر تحقیق۔